ونصلي على رسوله الكريم. مجلسن چھُنہٕ تعداد اَتھ کینٛہہ، واریاہ مجلس سپدان اور کینٛژن مجلسن چھِ پنٕنۍ پہچان آسان، کینٛژن پنٕنۍ۔ تِکیٛازِ ییٚمہِ ساتہٕ أسۍ مجلس ؤنِتھ چھِ أسۍ وَنان کہِ سَمُن، یُس زَن حضرتو فرموو ییٚتٮ۪تھ، أسۍ کَمہِ خٲطرٕ، کیٛاہ مقصد چھُ اَسہِ۔ اس لیے مجلس آسہِ مجلسٕے، مگر اکھ مجلس چھِ نوٗرٲنی مجلس آسان، روحٲنی مجلس آسان، ایٖمٲنی مجلس آسان، چھَنہٕ حظ؟ رٕژ مجلس آسان، یَتھ منٛز بِہُن تہِ اِنسان تَتھ منٛز ثواب حٲصِل کران۔ ٲدۍ کریو مےٚ اجتماعس منٛز عرض کہِ کانٛہہ شخص چھُ یپٲرۍ پکان نیٚبٕرۍ کِنۍ مسجد پاک کِنۍ، أمِس چھُنہٕ اَسہِ سۭتۍ کانٛہہ تعلق، نہ چھُ أمِس یَتھ بستی سۭتۍ تعلق۔ اچانک لوٚگ یپٲرۍ، یُتھُے أمۍ بوٗز ییٚتہِ چھِ کیٛاہ تام مجلس گژھان، گٲنٛگراے گژھان، یہِ ژاو اندر۔ ییٚتہِ اوس مولوی صٲب کران دُعا، مولوی صٲب اوس کران دُعا کہِ اللہ تعالیٰ کٔرِن تمام بیمارن شفا۔ یہِ ژاو، أمۍ ووٚن آمیٖن، أمِس اوس گرِ بیمار۔ اور ییٚلہِ یہِ گرٕ ووت، تَتہِ ووٚنُس، "یہِ کیٛاہ دٔلیٖلہ گٔے؟ آز گٔے أمِس بَبَس فرق۔" دوٚپنَس، "بَبَس نہ گٔے نہٕ یِتھٕ فرق کینٛہہ۔ اَسہِ ہٲوٕکھ وَتھ، اَسہِ ہٲوٕکھ، اَسہِ بوٗز کَتھ۔ اَسہِ ییٚلہِ کَتھ بوٗز، اَسہِ کوٚر آمیٖن۔ مےٚ ہا توٚر تٔتی فِکرِ کہِ اِنشاء اللہ آز آسہِ بَبَس فرقٕے۔" اس لیے چھِ أسۍ تِژھٕے مجلس منٛز۔ بیٚیہِ یہِ کینٛژھا یِمو حضرتو مےٚ مُتعلِق ووٚن، یوٗت تھوٚد چھُنہٕ۔ ہاں، اَکھ کَتھ چھےٚ ضروٗر، یۄس زَن پٔز چھےٚ، بِلکُل صحیح حقیٖقت۔ کِبرٕ وَرٲے، تکبُر وَرٲے، کہِ الحمدللہ کٔشیٖرِ منٛز ٲس نہٕ پٔزۍ پٲٹھۍ سیٖرتَس پٮ۪ٹھ کٲنٛسہِ محنت کٔرمٕژ کینٛہہ۔ پَران ٲسۍ سیٖرت، یہِ حظ یہِ بٲگراوان ٲسۍ، یہِ علم لول ٲسۍ بٲگراوان، مگر اَکھ چیٖز زَن لیکھِتھ اوس نہٕ اَسہِ کٲشِر پٲٹھۍ سرمایہِ موجوٗد کینٛہہ۔ We had nothing about Seerah, nothing. یہِ چھُ عربہٕ تہِ واریاہ سوال کٔرمٕتۍ، تۄہہِ چھو پَتہ یہِ، الحمدللہ، تُہٕنٛدِ دۄیہِ خٲرٕ چھُس بہٕ پرٛٮ۪تھ ؤری واتان۔ تہٕ تَتہِ ٲسۍ واریاہ وَنان کہِ تُہٕنٛز زبان یۄس زَن چھےٚ، یۄس تُہۍ بولان چھِو، اَسہِ چھَنہٕ یہِ فِکرِ وِکرِ تَران کینٛہہ۔ تہٕ مگر اَتھ منٛز کیٛاہ کمالہ چھُو تۄہہِ کوٚرمُت؟ پنٛنہِ زبٲنۍ منٛز کیٛاہ چھُو تۄہہِ؟ یِتھ کٔنۍ عربیَس منٛز أسۍ چھِ وَنان، فلٲنۍ عبرٲنِس منٛز چھِ وَنان، پنٛنہِ پنٛنہِ زبٲنۍ منٛز۔ مےٚ دوٚپمَس، ہے، اَسہِ چھُ واریاہ کمال کوٚرمُت، مگر أسۍ نہ سا چھِنہٕ ترجمہٕ شُدٕ کینٛہہ۔ اَسہِ چھُنہٕ ترجمہٕ گوٚمُت کینٛہہ۔ اگر سٲنِس کلامَس ترجمہٕ گژھِ، سۄ وَسہِ سانہِ سٔدرَس سوٚن، محیط کیٛاہ زانی اوٚن، سہل چھا مانہِ بوزُن، تہِ بوزُن گاٹہٕ تیٚلہِ تَرِ یہِ نو علمُک گژھِ باو۔ وَنے کَتھ سۄے ژٮ۪تَس تھاو، یہِ چھُ بٔلۍ بار بردوش، یہِ نو بے قصد مَرِ۔ This we have not been translated actually. What we have written, the people who have come in Kashmir, more saints and all that, تِمو ہسا چھُ قیامتُک کلام لیوٗکھمُت، مگر افسوس چھُ ترجمہٕ کرن وٲلۍ چھِ۔ یہِ چھُ ترجمہٕ کران روٗسٕچ ناولہِ۔ کیٛازِ أمِس چھِ خبر، ییٚلہِ بہٕ روٗسٕچ ناول ترجمہٕ کرٕ، اَتھ دِن مےٚ روٗسہٕ وٲلۍ ایوارڈ، بیٚیہِ واتناونم روٗس کِس شہرس کُنہِ منٛز۔ تۄہہِ آوا سمجھ؟ أمِس چھَنہٕ یہِ فِکرِ کہِ اگر بہٕ نبی سُنٛد صلی اللہ علیہ وآلہ وسلم تِہنٛدِس صحابہٕ سُنٛد ذِکر کرٕ یا سۄ پرٕ، تَتھ مُتعلِق کینٛہہ لیکھٕ، أمِس چھِ خبر ییٚتہِ چھُنہٕ ادارٕ تیُتھ اِسلٲمی کانٛہہ بوٚڑ یُس ؤری پتہٕ 10,000 ہیٚکہِ بہتریٖن قٲریَس دِتھ۔ یہِ چھُے نہٕ اَسہِ۔ تُہۍ کٔرۍزیو پانہٕ اندر، بہٕ چھُس بستی منٛز اَکہِ گۄڈٕنِچ لَٹہِ یِمن نِش چھُس بہٕ گژھان، الحمدللہ، ییٚتہِ چھُس بستی منٛز۔ تُہۍ ؤنِو، اَسہِ ہیوٚکا اَکھ ادارٕ کھڑا کٔرِتھ، اَکھ ادارٕ ہیوٚکا اَسہِ کھڑا کٔرِتھ، ییٚتٮ۪تھ أسۍ رۄپیہِ لَچھ ؤریُک دۄہ بہتریٖن مُقررَس دِمو؟ We could not do it. أسۍ چھِ بَڑٕ اَتھ منٛز کمزور تریٖن قوم یُس چھُ، سُہ گٔے کٲشِر۔ پاکِستانَس منٛز مےٚ کوٚر، اوسُس بہٕ اوترٕ کَران یہِ حظ یِم پروگرام، مےٚ ووٚن یہِ پَرُس تۄہہِ، مولوی صٲبَس چھِ پَتہ، اَتھ حضرت وایِس آف امریکہَس سۭتۍ۔ تٔمۍ ووٚن مےٚ، دوٚپُن تَمہِ، کیٛاہ حظ چھُ تٔمِس ناو، سُہ لیڈی یۄس مےٚ سُہ کنڈکٹ کَران چھِ پروگرام تَتہِ۔ تٔمۍ ووٚن مےٚ، دوٚپُن، "ژٕ کَتھ کیٖرِس منٛز چھُکھ روزان؟" These are the words. دوٚپُن، "آپ کس کنویں میں رہتے ہیں؟" دوٚپُن، "اگر ژٕ پٲکِستانَس منٛز آسَکھ، کم از کم رۄپہٕ سۭتۍ آسَکھ ژٕ ڈولمُت، اَتھ اوسُس ہٮ۪کان۔" یہِ نہٕ، بہٕ چھُس یہِ نہٕ وۄنۍ فخرَن نہٕ کانٛہہ کَتھ۔ جنابَن ہِنٛز ڈیڈی ہِنٛز تہِ ؤنِو، ہے، ما چھُ وَنان بہٕ چھُس کُس تام؟ نہ، نہ، أسۍ چھِ نبی سٕنٛدۍ غلام، ژوٚٹ کَتھ چھِ۔ بہرکیف تٔمۍ ووٚن، دوٚپُن، اَتہِ چھُنہٕ ادارٕ کانٛہہ تِژھ کٲمہ کَران، مےٚ دوٚپُس، نہ، یُتھ چھُنہٕ ییٚتہِ ادارٕ پٲدٕ گوٚمُت کینٛہہ۔ اَسہِ چھُنہٕ پبلِشِنٛگ ہاوُس پَنُن، مکانہٕ چھُ مےٚ 10 کرورَن بَنٲوِتھ۔ پبلشنگ ہاوُس چھُنہٕ اَسہِ یوٚتَتھ، یِم یِہَن نہٕ سۭتۍ، دَپان ہَکھ ہے یِم کِتاب چھاپٕنۍ، یہِ حظ چھےٚ 30، 50 جلدن منٛز، اَتھ حظ چھِ أمِس 20 لَچھ رۄپیہِ لَگان، 10 لَچھ دِموس کَم از کَم، چلو مانو سبسڈی پنٛنہِ طرفہٕ، دَپَس ہَتہٕ حظ یہِ گوٚو سانہِ ادارٕ طرفہٕ، تِکیٛازِ یہِ چھِ کٲم رسوٗلِ خۄداے سٕنٛدِ سۭتۍ تہِ، یہِ تہِ چھِنہٕ أسۍ کَران کینٛہہ۔ اَتھ چھِو تُہۍ ایگری کَران؟ بہرکیف۔ اللہ تعالیٰ کٔرِن کرم، یہِ گٔے کِتاب حظ تیار، تَتھ چھپیو اَکھ جلد آو چھٔپِتھ، باقٕے جلد چھِ اِنشاء اللہ تعالیٰ چھپان۔ یہِ چھِ 30 جلدن منٛز کِتاب، الحمدللہ، سیرت حضرت محمد رسول اللہ۔ اَتھ چھُ نبی رحمت ناو تھوٚومُت، نبی رحمت۔ صحیح الحدیث تہِ آیہِ اِنشاء اللہ اردوٗوَس منٛز، سۄ تہِ چھِ تیار۔ یہِ چھِ چوٗنٛکہِ اَتھ پونٛسہٕ لَگان واریاہ، ییٚتہِ چھُنہٕ چوٗنٛکہِ ووٚنمُت نا ادارٕ چھُ، یہِ چھُ وۄنۍ پانسٕے پٮ۪وان کَرُن یہِ۔ اللہ تعالیٰ، تُہۍ کٔرِو دُعا، اِنشاء اللہ یہِ کٲم یی برونٛٹھ کُن۔ غریبم یا رسول اللہ، غریبم، غریبم، غریبم یا رسول اللہ، غریبم، ندارم در جہان جز تو حبیبم۔ غریبم یا رسول اللہ، غریبم، ندارم در جہان جز تو حبیبم، مرض دارم ز عصیاں لا دوائے، لا دوائے، لا دوائے۔ مرض دارم ز عصیاں لا دوائے، لا دوائے، یا رسول اللہ۔ مرض دارم ز عصیاں لا دوائے، مگر الطاف تو باشد طبیبم، بری نازم کہ ہستم امت تو، بری نازم کہ ہستم امت تو، گنہگارم ولیکن خوش نصیبم۔ زمین و زمان تمہارا، مکین و مکان، زمین و زمان چھِ چانہِ مُکھن، مکین و مکان چھِ چانہِ مُکھن۔ شاباش۔ زمین و زمان چھِ چانہِ مُکھن، مکین و مکان چھِ چانہِ مُکھن۔ چھِ دۄشوَے جہان چانہِ مُکھن تہٕ سٲری نِشان چانہِ مُکھن۔ سٲری زمین تہٕ زمان چھِ چانہِ مُکھن، مکین تہٕ مکان چھِ چانہِ۔ زبان دردن ہٕنٛز چھِ چانہِ مُکھن، زُوَس منٛز چھُ جان چانہِ مُکھن۔ زمین و زمان چھُ چانہِ مکان چھُ۔ سُہ روح الامین از عرشِ برین انا بر زمین کتابِ مبین۔ سُہ روح الامین از عرشِ برین، سُہ روح الامین از عرشِ برین انا بر زمین کتابِ مبین۔ چھُ آمُت قرآن بے حد حسین، مۄدُر کن بیان چانے مُکھن چھُ آمُت قرآن بے حد حسین، شاباش مدُر کن بیان چانے مُکھ۔ ساری زمین طے زمان، زمین طے زمان، زمین طے زمان چھُ چانے مُکھن مکین و مکان چھُ یہِ شمس و قمر، یہِ شام و سحر، یہِ شمس و قمر، یہِ شام و سحر، یہِ برگ و شجر، یہِ باغ و ثمر۔ تہٕ یِم ناگ سٲری، تہٕ یِم ناگ سٲری دریا تہٕ سر تہٕ آبِ رواں چھُ چانے مُکھن۔ تہٕ یِم ناگ سٲری دریاو سر تہٕ آبِ رواں چھُ چانے مُکھن۔ زمین طے زمان چھُ چانے نو مکان چھُ۔ چھِ تُہۍ بے بدل، تُہۍ بے بہا، چھِ تُہۍ بے بدل، چھِ تُہۍ بے بہا، کران انبیا چھِ تۄہہِ اقتدا۔ چھِ تُہۍ بے بدل، تُہۍ بے بہا۔ یہِ ؤنِو سٲری، چھِ تُہۍ بے بدل، تُہۍ بے بہا، کران انبیا چھِ تۄہہِ اقتدا۔ ونان سانہِ ٹاٹھا، ونان سانہِ ٹاٹھا، ونان سانہِ ٹاٹھا، شُبی مرحبا چھِ سٲری وِسان چانے مُکھن۔ ونان سانہِ ٹاٹھا، شُبی مرحبا چھِ سٲری وِسان چانے مُکھن۔ چھِ دۄشوَے جہان چانے مُکھ، چھِ دۄشوَے جہان، چھِ سٲری جہان چانے مُکھن تہٕ سٲری نِشان چانے مُکھن۔ زمین اور زمان سب تمہارے مکین و مکان تمہارے۔ خدا تہٕ ملک، خلق تہٕ فلک۔ خدا تہٕ ملک، خلق تہٕ فلک، کُلٮ۪ن تہٕ کَٹٮ۪ن دِوان حق نطق۔ خدا تہٕ ملک، خلق تہٕ فلک، کُلٮ۪ن تہٕ کَٹٮ۪ن دِوان حق نطق۔ دروٗدا پران، اتھ ما چھُ شک؟ سٲری ؤنِو، دروٗدا پران، اتھ ما چھُ شک؟ چھِ یِم مدح خوان چانے مُکھن۔ دروٗدا پران، اتھ ما چھُ شک؟ چھِ یِم نعت خوان چانے۔ شاباش۔ زمین و زمان تمہارے لیے مکین۔ مکین و مکان۔